شباب أهل الجنة أجمعين، وعلى آله الطيبين الطاهرين المعصومين المنتجبين المظلومين، ولعنة الله على أعدائهم وغاصبي حقوقهم وخزائن منكرهم أجمعين. أما بعد، فقد قال سبحانه وتعالى: بسم الله الرحمن الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات، وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. صلوات. اللهم صل على محمد وآل محمد. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ مجلس ترحیم چھُ کینٛژن منٹن منٛز، مطلب، سپدن بہٕ علماہن تہٕ تۄہہِ درمیان حٲیِل کینٛہہ منٹ، تِکیٛازِ تران تران لوٚگ اورٕ یِوُن دب تہِ، تہٕ تَمیُک تہِ چھُ اَسہِ واریاہ خیال، واریاہ لوٚگ تہِ، تہٕ وۄنۍ گوٚو وۄنۍ چھُ، اگر ماز اَتھ آسہِ ہے، تیٚلہِ کَرِ ہے دگ۔ اکھ صلوات پٔرِو محمد وآل محمد۔ پننِس أمِس عزیٖزس حٲج صٲبس کینٛژن لفظن منٛز۔ بہرحال، دُنیا چھُ یُتھُے۔ میانیو عزیٖزو، یِم گٔے خدایس حوالہٕ۔ تِمو کوٚر سانہِ خٲطرٕ یہِ جگہ خٲلی، أسۍ چھِ وٕنکیٚس بسان لسان۔ اَسہِ تہِ چھُ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ یہِ جاے خٲلی کَرٕنۍ تہٕ یِنہٕ والٮ۪ن چھُ یَتھ رویہِ زٔمیٖنَس پٮ۪ٹھ بسُن۔ سانٮ۪ن گَرَن منٛز، سانہِ پراپرٹی پٮ۪ٹھ، سانٮ۪ن مکانَن منٛز۔ یہِ قبضہٕ چھُ مجٲزی اَسہِ، حقیٖقی چھُنہٕ یہِ کینٛہہ۔ حقیٖقی قٲبض چھُ یَتھ اللہ تبارک و تعالیٰ۔ سٲرسٕے یَتھ کائناتَس، حتیٰ کہِ سانٮ۪ن زُوَن ہُنٛد تہِ حقیٖقی مٲلِک تہٕ مجاز سُے آ۔ وۄنۍ گوٚو، وۄنۍ چھُ خداوندِ کریم چھُ ابتلاہن منٛز تہٕ آزمٲیشن منٛز ترٛاوان اِنسانس پننٮ۪ن بندن۔ وۄنۍ چھُ آسان موتس تہٕ موتس چھُ فرق آسان۔ اکھ یُس زن اکھ معیار اسہِ دُنیٲیی اعتبار موتہٕ خٲطرٕ بنومُت چھُ، سُہ چھِ أسۍ دَپان، ہے، وٲنٛسہِ ہسا اوس، بُجرس منٛز اوس، ایج اوس۔ تہٕ یِم چیٖز چھِ اکھ تسلی اِنسانس عطا کران۔ مگر یُس یہِ جوٲنی ہُنٛد موت چھُنہ آسان، یہِ سوٗلاک چھُنہٕ اِنسانس نیران، نہ، یہِ چھُنہٕ نیران۔ حتیٰ کہِ رِوایتن منٛز چھُ یہِ زِ ٹٲٹھۍ نبی صلی اللہ علیہ وآلہ وسلمو ووٚن اَکہِ دۄہ جبریٖل امیٖنس زِ آیا تُہۍ ملک چھِوا ودان کُنہِ ساتہٕ؟ تِمو کوٚر عرض، یا رسول اللہ، اہن حظ۔ تتھ منٛز تِمو یہِ ذِکِر کٔرمٕژ زِ تمہِ ساتہٕ تہِ چھِ أسۍ ملک ودان، ییٚلہِ کٲنٛسہِ مٲلِس جوان نیٚچوٗ آو ییٚمہِ دُنیا۔ تہٕ تُہۍ کٔرۍزیو پانے انداز، یہِ موت کوٗتاہ سخت چھُ آسان أمِس لۄکٕٹۍ سُنٛد، یتھ پٮ۪ٹھ ملک تہِ گِریہ کران۔ وۄنۍ گوٚو، وۄنۍ چھِ یہِ، مطلب، ابتلا، آزمٲیش اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ پننٮ۪ن بندن سُہ آزماوان، کینٛژو چیٖزو سۭتۍ آزماوان، یہِ زن مےٚ قرآنِ مقدسٕچ آیت وُنی تُہنٛدِس خدمتس منٛز تلاوت کٔر، زِ اللہ تبارک و تعالیٰ فرماوان زِ بہٕ آزماوو تُہۍ، بہٕ کرو تۄہہِ امتحان، بہٕ کرو تۄہہِ آزمٲیش کینٛژو شیو سۭتۍ، کینٛژو چیٖزو سۭتۍ۔ تِمن منٛز آسہِ یہِ بشیء من الخوف، یا ترٛاوو کُنہِ ساتہٕ خوف تہٕ آزماوو اَمہِ سۭتۍ، یا ترٛاوو کُنہِ ساتہٕ بۄچھِ تہٕ آزماوو اَمہِ سۭتۍ۔ والجوع ونقص من الاموال، نتہٕ کرو مالس کمی، نتہٕ کرو مالس کمی۔ والانفس، نتہٕ نِمو جان، تُہنٛدیو جانو سۭتۍ آزماوو۔ والثمرات، نتہٕ نِمو اولاد، نتہٕ کرو اولادن کمی۔ یعنی قرآن مجید چھُ یژھان، اللہ تبارک و تعالیٰ چھُ یژھان پننٮ۪ن بندن امتحانس منٛز ترٛاوُن، آزمٲیشہِ منٛز ترٛاوُن۔ پننِس أمِس حٲج صٲبس عزیزس کرٕ بہٕ یِمنٕے الفاظن منٛز گُزٲرِش زِ ہر ساتہٕ گژھِ اللہ تبارک و تعالیٰ سٕنٛدِس ارادتس تہٕ تٔمۍ سٕنٛدِس فٲصلس پٮ۪ٹھ رٲضی تہٕ رضا روزُن، رٲضی تہٕ رضا روزُن۔ حتیٰ کہ امام حسین علیہ السلامس مثلاً بٲے، اولاد، سورُے مثلاً برونٛٹھ کنہِ بے دردی سان۔ یہِ فرق چھِنا بے دردی سان۔ یہِ برکت صٲب گُزریو، پننہِ موتہٕ گُزریو، تمام مطلب سلطان پور گوٚو ماتم کُنان، تمام گرن منٛز اوس ماتم، اور یہِ ایریا چھُ ماتم کُنان، تمام لُکھ مومن آے مقبول صٲبس تعزیت دِنہٕ خٲطرٕ، یتھ مجلس ترحیمس منٛز شرکت کرنہٕ خٲطرٕ۔ مگر امام حسین علیہ السلام، ییٚلہِ سانہِ خٲطرٕ چھُ یہِ بہتریٖن تعزیت سمجھنہٕ خٲطرٕ زِ امام حسین علیہ السلامس ییٖتیٛاہ ڈولان، امام حسین علیہ السلامس پنٕنۍ جوان، پنٕنۍ مطلب یار، پنٕنۍ انصار، یِم سٲری ڈولان، پنٕنۍ بٲے چھِ ڈولان، مگر امہِ پتہٕ تہِ چھُ امام حسین علیہ السلام، یعنی امہِ پتہٕ تہِ کیٛاہ چھُ ونان؟ ما ذا الذي وجد من فقد وما الذي فقد من وجد۔ خدایا، ییٚمۍ ژٕ لوٚبُکھ، تس کیٛاہ روو؟ ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ سانہِ خٲطرٕ چھُ بہتریٖن پیغام، پیغام کربلا، بہتریٖن تعزیت، تعزیت کربلا، بہتریٖن صبر، صبر کربلا، ییٚتٮ۪تھ أسۍ مطلب پنُن یہِ زندگی مثلاً رٲضی تہٕ رضا روزو خداے سٕنٛدِس کرنس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ چھُ کران متبادل تہِ پتہٕ عطا، یہِ چھِ تٔمۍ سٕنٛزٕے مرضی آسان۔ موت چھُ اکھ حتمی فٲصلہٕ، موت چھُ اکھ حتمی شے یۄس واپس گژھن واجیٚنۍ چھنہٕ آسان۔ وۄنۍ چھِ سبب، اسباب، علت، کانٛہہ پھٹان نارٕ، کانٛہہ گژھان گاڑِ تل، کانٛہہ پھٹان کرٛیلہِ، کٲنٛسہِ گژھان ایکسیڈنٹ، کانٛہہ پٮ۪وان مرگہٕ کِس بسترس پٮ۪ٹھ، تہٕ ییٚمہِ دُنیہٕکۍ نیرنٕکۍ ژھل تہٕ بہانہٕ۔ یہِ چھِ حتمی، یِم چھِ ییٚمہِ دُنیہٕکۍ نیرنٕکۍ۔ البتہ وۄنۍ گژھِ انسانس گژھِ تیٲری آسٕنۍ۔ نۄمہٕ تۄہہِ ٹاٹھٮ۪ن نوجوانن کرٕ بہٕ أمِس جوان سٕنٛدِ حوالہٕ، مطلب، کینٛژن لفظن منٛز کینٛہہ گُزٲرِشات۔ میانیو عزیز جوانو، انسانس چھُنہٕ یہِ سونٛچُن زِ بہٕ چھُس وٕنکیٚنس جوان، زِ خۄداے سٕنٛز کٲم ہٮ۪کہٕ بہٕ پگاہ تہِ کٔرِتھ، رسول سٕنٛز کٲم ہٮ۪کہٕ بہٕ پگاہ تہِ کٔرِتھ۔ نہ، اتھ جوانی پٮ۪ٹھ بھروسہٕ چھُنہٕ۔ نہ، اتھ جوانی پٮ۪ٹھ بھروسہٕ چھُنہٕ۔ انسان گژھِ روزُن ہر ساتن تیار، آمادٕ، ہر ساتہٕ گژھِ آمادٕ روزُن۔ کیازِ یہِ دُنیا نہ گوٚو یہِ آز تامَتھ کوٚر أمۍ کٲنٛسہِ وفا، نہ کرِ یہِ کٲنٛسہِ وفا۔ یعنی یہِ چھُ ییٚمِچ شاید یِم الفاظ نہج البلاغٕکۍ چھُس بہٕ بار بار، مطلب، تۄہہِ درمیان گُزٲرِش کران زِ مولا امیر المومنین علیہ السلام ییٚلہِ تَمہِ شامہٕ کہِ مقبرٕ کِنۍ گُزران، پتہٕ تتھ سلام کران تتھ مقبرس، اہلِ اسلامس۔ نہج البلاغس منٛز چھِ آفتابٕکۍ پٲٹھۍ چمکان یِم لفظ زِ مولا امیر المومنین شام کِس اتھ مقبرس پٮ۪ٹھ گژھان، پتہٕ نظر کران یِمن اُجاڑ گرن کُن، یِمن وٲرانہٕ قبرن کُن، یِمن ؤسِتھ گٲمژن قبرن کُن نظر کران مولا امیر المومنین، تمہِ پتہٕ کران سلام اتھ مقبرس، السلام علیکم یا دیار الموحشہ، سلام ؤنۍنو اے وٲران گرن منٛز زندگی بسر کرن والیو، اے اُجاڑ گرن منٛز زندگی بسر کرن والیو، اے تُہۍ ہا درٛاو ییٚمہِ دُنیا منٛز، تُہۍ ہا سپدِو خدایس سۭتۍ ملاقات۔ اسہِ تہِ چھُ انشاءاللہ تعالیٰ خدایس سۭتۍ ملاقات سپدُن۔ مگر ترٛےٚ کتھٕ ونو، مولا امیر المومنین ونان اتھ مقبرس منٛز روزن والٮ۪ن ترٛےٚ کتھٕ۔ اکھ کتھ کیٛاہ چھُکھ ونان؟ دپان چھُکھ، ہے یاد تھٲیِو، اما الدور فقد سکنت، اے یِم تۄہہِ گرٕ ٲسِو بنٲومٕتۍ، تِمن منٛز آز بدلہٕ بسان۔ صداقت چھنا؟ حقیقت چھنا؟ مےٚ بنوو مکان، مےٚ لٲگۍ اتھ رۄپیس 50 لچھ، یہِ ما ہمیشہِ میانہِ خٲطرٕ؟ یہ کسی کی پراپرٹی نہیں ہے، یہ کسی کی ملکیت نہیں ہے۔ ہاں دیکھو، عبرت حاصل کرنا ہے، کسی کا جنازہ نکلے گا، کسی کے قبر پہ ہم جب جائیں گے تو ہمیں عبرت حاصل کرنی چاہیے۔ کٲنٛسہِ ہُنٛد جنازٕ درٛاو، مےٚ چھُ پنُن جنازٕ یاد کرُن زِ آز کھوٚت یتھ سوارِ منٛز، صُبحس آسہِ میٲنۍ بٲے، آز چھُ أمِس پکناوان، صُبحس پکناوان۔ آز چھُس بہٕ بیٚیہِ سٕنٛزِ قبرِ میٚژِ پھوٚل ترٛاوان، صُبحس آسن میانہِ قبرِ میٚژِ پھوٚل ترٛاوان۔ تی ونان مولا امیر المومنین، یا دیار الموحشہ، اے وٲران گرن منٛز روزن والیو، اے سلام ٲسنو میٲنۍ، مگر بعد السلام ہا ونو ترٛےٚ کتھ۔ اما الدور فقد سکنت، یا یِم تۄہہِ گرٕ ٲسِو بنٲومٕتۍ، تِمن منٛز آز بدلہٕ بسان۔ واما الاموال فقد سقمت، اے یُس تۄہہِ مال اوسوٕ جمع کوٚرمُت، تہِ ہا گوٚو بدلن منٛز تقسیٖم۔ صداقت چھنا؟ ترٛیٚیِم کتھ، واما الزوج فقد نکحت، اے، یِم تۄہہِ شریٖک حیات آسو، تِمو کوٚر بدلن سۭتۍ نکاح۔ مطلب، مان لو، یہ دنیا کسی کا نہیں ہے۔ کٲنٛسہِ ہُنٛدُے چھُنہٕ یہِ۔ میانیو عزیز جوانو، پننیو اتھو گژھِ برونٛٹھٕے تور کینٛژھا سوزُن۔ آ، پننیو اتھو، بُزرگ ٲسِن، جوان ٲسِن، پننیو اتھو برونٛٹھ کُن کینٛہہ سوزُن، تاکہِ مرنہٕ کہِ اصل زندگی کتہِ چھِ؟ اصل زندگی چھِ مرنہٕ پتے آغاز گژھان۔ یہِ چھُ غلط فہمی انسانس۔ مثلاً، یہِ دُنیا بقولِ شیخ محی الدین عطارد، زہر دارد در درون دنیا چوں مار، گرچہ بینی ظاہرش نقش و نگار۔ اگر یہِ دُنیا چھُکھ ژٕ وٕچھان خوٗبصوٗرت، حسین و جمیٖل، ہے، یہِ چھُے دھوکہٕ، یہِ چھُے زہردار سُرُف۔ زہردار سُرفہٕ سٕنٛز خاصیت چھِ آسان ژھیٚپۍ، یہِ چھُ ییٚتہِ ژھٕنان کٔڑِتھ اَکہِ نتہٕ اَکہِ ساتہٕ۔ لہذا یتھ دُنیاہس ییٖژاہ نفرت آسہِ امیر المومنینن کٔرمٕژ زِ یا دنیا، یا دنیا، غیری، غیری، اے دُنیا، اگر دھوکہٕ دِکھ مےٚ ورٲے دِ کٲنٛسہِ دھوکہٕ، تِکیازِ طلقتک ثلاث مرات، مےٚ دیُتمے ترٛیٚیہِ پھِرِ ژےٚ طلاق۔ یعنی ترٛیٚیہِ پھِرِ ییٚتٮ۪تھ معصومیٖن علیہم الصلوۃ والسلامن یتھ دُنیاہس آسن طلاق دِوان، تتٮ۪تھ گژھِ مرنہٕ خٲطرٕ ہر ساتہٕ یاد، یعنی تیار روزُن، تیار روزُن ہر ساتہٕ۔ صبر، امتحان، ابتلا، یِم چھِ بہرحال خۄداے سٕنٛدٮ۪ن بنٛدن پٮ۪وٕنۍ آسان۔ اتھ چھُنہٕ کانٛہہ چارٕ، اتھ چھُنہٕ کانٛہہ چارٕ۔ مطلب، وۄنۍ چھُ صبر زِ خۄداوندِ کریٖم دپان، بۄچھِ ترٛاوے، ازماوتھ، فاقہٕ ترٛاوے، ازماوتھ، نقصِ اموات کرے، ازماوتھ، جان نِمے، ازماوتھ، اولاد نِمے، ازماوتھ۔ ہر مشکلس منٛز یعنی ترٛاوتھ، ازماوتھ۔ ییٚمہِ ساتہٕ امہِ امتحان تل انسان پاس چھُ نیران، رسول خدایس یِوان وحی، وبشر الصابرین، تاکہِ یِمن صبر کرن والٮ۪ن دِ، کمن دِ؟ صبر کرن والٮ۪ن چھِ بشارت۔ یِم مصیبتن پٮ۪ٹھ صبر کرن، تِمنٕے چھِ اللہ تعالیٰ سٕنٛز بشارت۔ وبشر الصابرین، تِم کم گٔے؟ الذین اذا اصابتہم مصیبۃ، ییٚلہِ تِمن کانٛہہ مصیبت یِوان چھُ، تِم چھِ بے تحاشا ونان، قالوا انا للہ و انا الیہ راجعون۔ تِم چھِ ونان، خدایا، أسۍ چھِ چانے خٲطرٕ۔ مقبول حاجہ میانیا، نیٚچوٗ اوسُے آسُے خداے سُنٛد، تٔمۍ یُسُے امانت تہِ واپس نیوٗن واپس، شُکرِ خدا کر اللہ تبارک و تعالیٰ سٕنٛزِ بارگاہہِ منٛز۔ اور پنُن گرٕ تہِ، مطلب، یُس دُنیا زندگی یہِ تہِ کرنُک کوٗشِش بساونٕچ، یعنی یہِ چھُ دُنیا، یہِ چھُ یُتھُے، یہِ کاروان، یہِ روزِ پکان ہمیشہِ انسانس۔ لہذا صبر، اگر وۄنۍ انسان صبر کرِ نہٕ کِہیٖنۍ، اتھ صبرس، صبر چھُ واریاہ بوٚڑ علاج، صبر چھُ واریاہ بوٚڑ سرمایہِ، صبر چھُ بوٚڑ ہتھیار، اسلامن قرار دیُتمُت، قرآنن قرار دیُتمُت۔ لہذا یِتھٮ۪ن مصیبتن چھُنہٕ صبر ورٲے کٕہٕنۍ علاج، صبر ورٲے۔ خدا بہتر زانان۔ مثلاً، اللہ تعالیٰ سُنٛد رضا چھُ أتھۍ منٛز زِ ییٚتٮ۪تھ امام حسین علیہ السلام وَنہِ یوٗتاہ دِتھ تہِ چھُ فرق کیٛاہ چھُ؟ أسۍ کیٛاہ، حسین، حسین کیٛازِ چھُ یہِ دُنیا کران؟ انشاءاللہ، یہِ ییٚمہِ کائناتُک ذرٕ ذرٕ کرِ حسین حسین۔ ییٚمہِ کائناتُک ذرٕ ذرٕ کرِ حسین حسین۔ مگر شرط چھُ یہِ، تھوڑا بہت گژھِ بیدٲری اَسہِ منٛز پٲدٕ گژھٕنۍ۔ آ، سورُے وَنہِ حسین حسین۔ تِکیٛازِ ییٚمۍ امام حسین علیہ السلامن علی اکبر دِتھ ووٚن، پروردگارا، یہِ ادنا قربٲنی کٔرۍزِ، تُہۍ کٔرۍزیو انداز، تُہۍ کٔرۍزیو انداز۔ ادنا قربٲنی۔ بہٕ چھُس پران واز اکھ ممبرس پٮ۪ٹھ، بہٕ چھُس قوم ہٮ۪وان مٔلۍ۔ امام حسین ونان 72 دِتھ، دپان، خدایا، یہِ ادنا قربٲنی میٲنۍ کٔرۍزِ، ادنا قربٲنی۔ یعنی 72 دے کر بھی امام حسین علیہ السلام عرض کیا کرتے تھے اللہ کے بارگاہ میں، اے اللہ، یہِ میٲنۍ معمولی تہٕ یہِ میٲنۍ ادنا قربٲنی کٔرۍزِ قبول۔ آ، توے چھُ ہر ذرٕ کرِ حسین حسین، ہر ذرٕ کرِ حسین حسین۔ لوٚژ کتھا چھنہٕ، میانیو عزیزو، کربلا چھنہٕ لوٚژ کتھا کینٛہہ۔ یہِ نامِ حسین زیٚوِ پٮ۪ٹھ انُن چھنہٕ لوٚژ کتھا کینٛہہ۔ یہِ نامِ حسین أسۍ یِمن سانٮ۪ن، مثلاً، واقعن پوٚز، یہِ چھُ پوٚز تہٕ صداقت۔ اگر امام حسینٕنۍ یہِ ذِکر اَسہِ آسہِ نہٕ، یعنی یِتھِس اولاد سُنٛد موت کرِ انسان برداشت؟ کرِ؟ جوان نیٚچی سُنٛد موت کرِ انسان برداشت؟ اگر کربلا برونٛٹھ کنہِ، اتھ مۄلرِس سرمایس چھِ اَسہِ رٲچھ کرٕنۍ۔ خداے چھُ بیٚیہِ گوٚمُت، اَسہِ چھُنہٕ امام حسین حوالہٕ، اَسہِ چھَنہٕ یہِ ذِکر حوالہٕ کٔرمٕژ، یہِ چھُ اَسہِ بیٚیہِ گوٚمُت خداے۔ مگر اَمیُک مطلب گوٚو نہٕ جذباتن تل کرو أسۍ یہِ کار۔ عزیزو، تقاضہٕ کیٛاہ چھُ آلِ محمدن ہُنٛد؟ رسول خدایَن فرمو، الحسن والحسین مصباح الہدیٰ وسفینۃ النجاۃ۔ حسن حسین چھُ ہدایتُک چراغ و سفینۃ النجاۃ۔ نوح سٕنٛز ناو، نجاتٕچ ناو۔ یہِ نجاتٕچ ناو چھِ اَسہِ لبٕنۍ۔ یہِ چھُ ہدایت امام حسین۔ یتھ مجلس منٛز بِہِتھ گژھِ انسان صاحب ہدایت بنُن۔ أمِس گژھِ ہدایت میلُن۔ اور امہِ خٲطرٕ چھُ شرط تقویٰ تہٕ پرہیزگٲری۔ بس مجلس گٔے سۄے، ثواب أمِس روحس عطا، یعنی کرو أسۍ مطلب ہدیہِ، ییٚتہِ خوفِ خدا سۭتۍ سۭتۍ پیغام تہِ۔ پتہٕ کرو أسۍ کوٗشِش، بہٕ تہِ کرٕ کوٗشِش اتھ پٮ۪ٹھ عمل کرنٕچ تہٕ تُہۍ تہِ کٔرِو کوٗشِش عمل کرنٕچ۔ کربلا بلا تقویٰ یی نہٕ اَسہِ سمجھ کربلا کیٛاہ گوٚو۔ بلا نماز یی نہٕ اَسہِ کربلا سمجھ۔ بلا یعنی اوقاتن ہٕنٛز پیروی نہ کرنہٕ سۭتۍ یی نہٕ کربلا اَسہِ سمجھ۔ معاملات اگر أسۍ خراب تھاوو، اَسہِ یی نہٕ کربلا سمجھ۔ اخلاق اگر أسۍ خراب تھاوو، اَسہِ یی نہٕ کربلا سمجھ۔ حسد دلس منٛز تھاوو، کربلا کرِ نہٕ سٲنِس دلس منٛز جگہ کینٛہہ۔ ریا دلس منٛز تھاوو، کربلا حسین کرِ نہٕ میٲنِس دلس منٛز جگہ کینٛہہ۔ غیبت آسہِ میٲنِس دلس منٛز، حسین کرِ نہٕ میٲنِس جگہس منٛز، یعنی میٲنِس دلس منٛز جگہ۔ کبر آسہِ، نخوت آسہِ، تکبر آسہِ، حسد آسہِ، اکھ أکۍ سُنٛد کینہٕ بغض آسہِ، حسین کرِ نہٕ اتھ دلس منٛز جاے۔ تِکیٛازِ حسین علیہ السلام سُنٛد تقاضہٕ، آلِ محمد ہُنٛد تقاضہٕ کیٛاہ چھُ؟ تقویٰ بٔنِو۔ حسین علیہ السلام ونان، ہیو، ییٚلہِ یہِ اتھٕ تُلکھ یا حسین کٔرِتھ، یہِ اتھٕ ہا بنٲوۍ زِ با تقویٰ با نماز۔ یتھ سیٖنس پٮ۪ٹھ یہِ اتھٕ ترٛاوکھ، یہِ سیٖنہٕ ہا بنٲوۍ زِ با تقویٰ تہٕ با نماز۔ ییٚمہِ زبانہِ نامِ حسین ہٮ۪تھ، یہِ زبان ہا بنٲوۍ زِ با تقویٰ تہٕ با نماز۔ میانیو عزیز نوجوانو، اللہ تبارک و تعالیٰ کٔرِنو سلامتی عطا۔ اللہ تبارک و تعالیٰ کٔرِن برکت صٲبُن روح شاد تہٕ مسرور۔ میانیو عزیزو، یہِ چھِ عبرت۔ مثلاً یہِ جوان گوٚو اَسہِ نِش جُدا، أمۍ سٕنٛدِس فراقس منٛز چھِ أسۍ ییٚتہِ جمع گٔمٕتۍ۔ بس یہِ اکھ جملہٕ کر امیر المومنین سُنٛد تۄہہِ کُن نظر۔ بس مجلس کر اختتام۔ بس اکھ پیغام امیر المومنین سُنٛد تۄہہِ جوانن ہُنٛد، چوٗنٛکہِ جوان چھُ گُزریومُت، جوانٕے چھِ زیادٕ بِہِتھ تٔمۍ سٕنٛدِس ماتمس۔ بُزرگن تہِ تھٲیِن سلامت، تُہۍ تہِ روٗزِو سلامت۔ کیٛازِ یہِ چھُ جوان موت آسان، مطلب، یہِ چھُ أمِس جوانس۔